پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی سٕنٛز ہیٚنٛدۍ انتہا پسند بھارتی حکوٗمت چھِ پننِس RSS کِس ہندو نسلی تہٕ مذہبی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزٲدی پسند سیٲسی جمٲژن ہٕنٛزن سیٲسی سرگرمین پٮ۪ٹھ قدغن لگاونہٕ باپتھ سامرٲجی حربہٕ استعمال کران۔ 2 دۄہ برٛونٛہہ آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جماعت اسلامیَس پٮ۪ٹھ لاگنہٕ آمژٕ پابندی منٛز مزید ہُرٮ۪ر کرنہٕ، ییٚلہِ زن یَوٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مسلم کانفرنسہٕ کٮ۪ن دُشوَین درٮ۪ن پٮ۪ٹھ تہِ پابندی عٲید کرنہٕ آیہِ۔ اَکہِ طرفہٕ چھِ مودی حکوٗمت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن بحالی ہُنٛد اپُز تہٕ بے بُنیاد دعویٰ کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ ناسترا صورتحال حوالہٕ عالمی برادری ہٕنٛزن وژھن أچھن میٚژ ترٛٲوِتھ گمراہ کرنٕچ کوٗشش کران۔ دوٚیمہِ طرفہٕ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ خاص کر مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزٲدی پسند سیٲسی جمٲژن پٮ۪ٹھ پابندی عٲید کرنہٕ کہِ اقدام سۭتۍ یہِ ثٲبت سپدان زِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات چھِنہٕ تَمہِ انمان ییٚمیُک بھارت اپُز تہٕ بے بُنیاد پروپگنڈ کران چھُ۔ جماعت اسلامی تہٕ مسلم کانفرنسس پٮ۪ٹھ پابندی عٲید کرٕنۍ ہرگاہ مودی حکوٗمتُک کانٛہہ نوٚو یا گۄڈٕنیُک سامرٲجی اقدام چھُنہٕ، بلکہِ امہِ برٛونٛہہ تہِ آیہِ کل جمٲعتی حریت کانفرنسس منٛز شٲمِل واریاہن آزٲدی پسند جمٲژن پٮ۪ٹھ پابندی عٲید کرنہٕ۔ مگر مودی حکوٗمتٕکۍ سامرٲجی تہٕ ظٲلمانہٕ اقداماتو باوجوٗد چھِ یہِ حقیٖقت تہٕ پزر پننہِ جایہِ بدستوٗر موجوٗد زِ مودی حکوٗمتٕکۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری سامرٲجی تہٕ ظٲلمانہٕ اقدام چھِ کٲشرٮ۪ن ہٕنٛز تحریٖک آزٲدی کمزور کرنہٕ بجایہِ بذات خود بھارتہٕ خٲطرٕ کاؤنٹر پروڈکٹیو ثٲبت سپدان۔ آز چھُ پوٗرٕ عالمس سۭتۍ سۭتۍ بھارتی عوام تہِ مودی حکوٗمتس یہِ سوال پرٛژھنہٕ باپتھ مجبوٗر زِ اگر مودی حکوٗمتُک مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن واپسی ہُنٛد دعویٰ بالفرض محال پوٚز چھُ، تیٚلہِ کیٛازِ چھِ آزٲدی پسند سیٲسی جمٲژن ہٕنٛزن سیٲسی سرگرمین پٮ۪ٹھ کالہٕ پگاہ پابندی عٲید کرنہٕ یِوان؟ نریندر مودی حکوٗمت ییٚمہِ انمان فوجی ظلم و جبر تہٕ سامرٲجی اقدامو ذٔریعہٕ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖکہِ دباونٕچ کوٗشش کران چھِ، تَمہِ کِنۍ چھِ یہِ حقیٖقت تہِ عیاں سپدان زِ مودی سٕنٛز کشمیر پالیسی چھِ مکمل طور ناکام سپٕزمٕژ۔ بھارت ہیٚکہِ نہٕ سامرٲجی اقدامو ذٔریعہٕ کٲشرٮ۪ن پننہِ حقِ آزٲدی ہٕنٛدۍ مطالبہٕ نِش کُنہِ تہِ صورتہٕ دستبردار کٔرِتھ۔